تہٕ دادے گوم دۄتہٕ دۄتے دِیم نے تہٕ مارس پان. بتہٕ بتہٕ بناوُن زندگی ہُنٛد مقصد. ایسے بچے ہیں, ایسے یوٗتھ ہیں دوستو. جزمین کشمیر ویلکم. ایز آی سیڈ یوٗتھ چھُ بتہٕ کریزی کٲشُر, اور کسی جگہ روٹی مل رہی ہے وہاں سے چھوڑ کے آتا ہے. شوکت صاحب ویلکم. موج شیرم کابس بتے دیم نے تہٕ مارس پان. بتہٕ دادے گوم دۄتہٕ دۄتے پنجاب گٔژھِتھ نا ہوسٹلس منٛز دیم نے تہٕ مارس پان. ہاں او دوٗر کے مسافر چندا دے یا بتا دے. اتھ چھِ کٲشرین ہٕنٛز انٹرپریٹیشن. سُہ چھُ یا چھُ ونان یا دِیو نقد, نتہٕ چھُ ونان یا دِیو چند میٖنٕز نقد, نتہٕ دِیو بتہٕ یا بتا دے. یہِ چھُ ییٚتٮ۪تھ یہِ بتہٕ. تو ہوم سِک نان ایڈیپٹبلٹی ہوم سِکنیس بیٚیہِ ناٹ لٔرنِنٛگ ٹُو بی آن یُوَر اون.